وۄنۍ کیٛاہ کَرٕ کیٛاہ تیٚلہِ؟ تیٚلہِ واتیو بہٕ راتھ۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ أمِس زنانہِ کَرٕ ہا بہٕ فون، أمِس تہِ کَتہِ چھِ خیال گژھان پَتہٕ کِہیٖنۍ۔ اما بہٕ کَرٕ أمِس فون۔ ہیلو، ٹھیٖک چھَکھے؟ آ، گَرِکۍ ٲسۍ وَنان، وۄنۍ چھِ خانٛدرَس کٔژِ تام دۄہٕے، وۄنۍ روٗزِ ییٚتہِ حِساب سان۔ ژٕ گوٚو خانٛدرٕ برٛونٛہٕے تھاوان ؤنِتھ۔ مہ ہےٚ ٹٮ۪نشَن، ژےٚ کَرناوَتھ بہٕ عٲش، ووٚنمَے زُو پَنُن ژےٚ۔ گۄڈٕ چھُنہٕ مےٚ پانہٕ ژےٚ کیٛاہ وَنَے۔ بوٗزتھے؟ آ، وَلہٕ بہٕ کَرَے ژےٚ وٕنۍ فون۔ اچھا، تُل نیر گَرٕ۔ مےٚ چھےٚ موج کَران آلو۔ تہٕ وٕچھ کیٛاہ چھِ وَنان تہٕ بیٚہہ تُل۔ اچھا تُل۔ اَدٕ سا۔ مےٚ کوٚر پانہٕ لَوَس پٮ۪ٹھ، وۄنۍ چھَس بہٕ دَپان وۄنۍ گژھِ نیرُن اَصٕل تَتہِ۔ مےٚ مون، بہٕ لٔجِس مٲلِس تہِ بٕتھِ۔ بہٕ چھَس دَپان وۄنۍ گژھِ نہٕ یہِ کینٛہہ تَتہِ کَرُن، یِتھ کٔنۍ چھِ یہِ اَصلٕے۔ عارفو۔ وَن موجے۔ تو أکِس پیٖنتِس تہِ چھُکھ ژٕ رُکان۔ یَوٕ دوٚپمَے تٔمِس نِیِو سُہ، سُہ وَندٕ سوٗٹ کِنہٕ کیٛاہ تام چھُے نا تور نیُن۔ کوٚت ہور ہووُر؟ او، وۄنۍ کُس گژھِ ییٚتہِ؟ ژےٚ پَتہ چھے، ژےٚ چھُے گژھُن، ژےٚ چھُے کَرُن۔ موجے، مےٚ چھِ سٲرٕے پَتہ، بہٕ اوسُس کَران تٔمۍ سٕے فون تہٕ دوٚپُن، وَلہٕ کینٛہہ چھُنہٕ۔ وۄنۍ کَر گٔژھِو تیٚلہِ؟ وَلہٕ وٕچھو اَکہِ دۄہ تہِ۔ اَدٕ وَلہٕ سہلٕے چھُ تہٕ مگر تٔمِس تھٲیزِ ؤنِتھ، ییٚتہِ چھُے نہٕ بِہُن وِہُن کینٛہہ، یہِ نہٕ تٔمِس تَتھ آسہِ یاد۔ ہے نا موجی، سۄ کَرِ کٲم زبردست، سۄ کَری ژےٚ خدمت تہِ۔ تی چھسے وَنان، کیٛازِ کہِ مےٚ پونُتھ، ژےٚ چھے پَیی مےٚ کُنُے زٔمیٖنہٕ سیر، سُہ تہِ کُنُم چانہِ موٗجوٗب۔ ژےٚ پَیی چھے مےٚ کوٗتاہ وَندٕ مَزَر چھُ مےٚ وٕچھمُت یَتھ زِندگی منٛز۔ ہے نا موجی، ووٚن مےٚ زُو ژےٚ، تیٚلہِ ژٕ مہ ہےٚ ٹٮ۪نشَن۔ وۄنۍ چھُے مےٚ وَدُن یِوان، نیر وۄنۍ۔ اچھا، وۄنۍ نیرٕ۔ اچھا، بہٕ تہِ دِمے یَتھ وارِ چَمنَس کُن نظر۔ بیٚہنہٕ مٔنٛزۍ کیٛاہ نیرم ییٚتہِ۔ یِمَے ماجہِ کَتہِ تھوٚو یہِ بیگ؟ مٔنٛزِم یور چھُ مےٚ ییٚتٮ۪ن پرٛاران، مگر کَتہِ چھُن تھوٚومُت؟ آ، یہِ کیٛاہ چھُ؟ کَرے کٲم، یہِ دِمہٕ بہٕ مٔنٛزِم یورٕ پٮ۪ٹھ، یہِ ترٛاوِ سُہ ہُتہِ۔ بیگ تہِ ترٛوو مےٚ۔ مۄکلے یہِ فِکر، ماجہِ اوس یہِ ٹٮ۪نشَن، یہِ چھَنہٕ زیادٕ تھاوان یہِ ٹٮ۪نشَن پانَس۔ ہتا عٲرفو۔ وۄنۍ موجے، وَلہٕ بِہِو۔ عٲرفو۔ وۄنی؟ ترٛووتھا سُہ تَتہِ؟ اَہَن سا، ترٛوو مےٚ تَتہِ۔ ژےٚ چھُے نا ٹٮ۪نشَن، بہٕ چھُس نا ییٚتہِ، ژٕ کیٛازِ ہٮ۪وان ٹٮ۪نشَن؟ سُہ نیوٗ تٔمۍ تور۔ فون وون کوٚرنَیو تورٕ؟ اَہَنہِ، فون آو تورٕ۔ اَدٕ تیٚلہِ چھُ سہلٕے۔ اَچھا، یہِ سیُن کیٛاہ؟ بَتھ چھا لٔج؟ سیُن حظ چھُے اَلہٕ ہَچہِ۔ آے نار لَگہِ یِمَن اَلہٕ ہَچَن۔ وۄنۍ کیٛاہ؟ وۄنۍ کیٛاہ رَنہٕ ہا ییٚتہِ؟ وۄنۍ، اچھا، وَلہٕ۔ کالہِ چھُم سُے ہۄکھنومُت تہٕ سُے چھَس وٕنکٮ۪ن۔ اچھا، وَلہٕ، اچھا، وَتھ تھوٚد دِ بَتہٕ پھوٚل، بَتھ چھا لٔج؟ اچھا، تُل سہلٕے۔ اچھا، نیر۔ وَلہٕ جلدی فِکرِ سان ہاو یی۔ نیر، کینٛہہ نہ چھُنہٕ، بہٕ آوُس۔ بَتہٕ تہِ کھیوٚو۔ پَگاہ چھِ نِشٲنۍ۔ خوشی ہٕنٛز کَتھ چھِ۔ مگر وۄنۍ گوٚژھ نہٕ روٗد لاگُن میٛانہِ دۄہ تہٕ بروسہٕ کیٛاہ چھُ؟ ماجہِ تہِ کَتہِ چھِ سۄکھ کُنہِ جایہِ؟ أمِس چھِ زَن زہر أنٛدرٕ نٮ۪بَر، بہٕ چھُس دَپان أمِس کَم چھِ یِم زنٛگہٕ۔ کیٛاہ کَرو؟ وَلہٕ وۄنۍ یِیِن اورٕ۔ وۄنۍ کَرٕ بہٕ زَنانہِ یوٚتَن فون۔ یہِ بَتہٕ کھیوٚو مےٚ۔ ہیلو، کیٛاہ ٹھیٖک چھَکھے؟ آ، بَتہٕ کھیوٚو تہٕ؟ اَہَن، بَتہٕ کھیوٚو مےٚ۔ ژٕ وَن تہٕ مےٚ یہِ مٔنٛزِم یور آیو اور؟ کیُتھ چھُ؟ سوٗٹ چھا اَصلٕے کِنہٕ؟ آ، وَلہٕ وۄنۍ کیٛاہ دۄہ زٕ چھِ ژےٚ اَتہِ، پَتہٕ اَنَے بہٕ گَرَے پانَے اوٗرۍ۔ اچھا تُل۔ اچھا وَلہٕ کینٛہہ چھُنہٕ، اورٕ آیہِ موج۔ اچھا تُل۔ تۄہہِ کیٛاہ ووٚنوٕ مےٚ یہِ زُو پَنُن بِہِتھ؟ بِہِتھ زَن۔ تھاو ژٕ تٔتی۔ اَدٕ تُلہِ تھاوِ ژٕ۔ نہ، تھاو ژٕ۔ اچھا، وَلہٕ بہٕ تھاوٕ۔ موج کوٚت گٔے؟ اوہ، تھوٚکُس۔ یہِ کوٚت گٔے یہِ موج؟ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔ ڈِسکو۔ وۄنۍ تیٚلہِ أسۍ کَرو ڈِسکو۔ ؤلِو، وۄنۍ چھُ نوٚٹ۔ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔ بہٕ ہسا موجہِ، مےٚ گٔے خۄش۔ أمِس ہا چھِنہٕ تَگٲنی۔ گوٚبرے، مےٚ چھَنہ پَے یہِ کِژھ کوٗر، یہِ خاندٲنی کوٗر چھےٚ۔ بِہہِ گوٚبرے أتتھٕے۔ وَلہٕ بہٕ اَنو کَملہِ زٔٹ ہو۔ نا، اَسہِ چھُنہٕ ترٛاوُن۔ ہَتہٕ نا، کَملہِ زٔٹ ہو اَنو۔ میون خۄداے بوٗزِن، یُتھُے وٲرِو گژھن سارنٕے آسُن۔ أمِس چھُ سخ چون۔ مےٚ وٕچھ نا۔ مگر خدمت کٔرۍ زِ میٛانہِ ماجہِ۔ ہتا گوٚبریو، ترٛٲو کَبَر۔ تھاے موجی، تھاے۔ وَلہٕ بیٚہہ ژٕ تہِ۔ چلو لَگہِ یوکُن یہِ۔ تھٲیِو موجی۔ بِہِو۔ اورٕ یِم ہمسایہِ یِوان مُبارکَس وُبارکَس، یِمَن چھِ أمِس السلام علیکم۔ وعلیکم السلام، کیٛاہ سا یار چھُنہ ٹھیٖک؟ صحت شُکُر الحمدللہ۔ کیٛاہ سا خانٛدر وانٛدرا کوٚرمُت مےٚ نہٕ پَیی، ہاں؟ آ، خانٛدر ہا کوٚر۔ پرٛژھُتھ نہٕ آز کینٛہہ؟ مےٚ کوٚر ژھوٚٹُے۔ تٔمۍ دوٚپُن، ژےٚ آسی تیٚلہِ پرٛژھۍ زِ مےٚ۔ ہتو ؤسِو ترٛٹھ، یہِ ہتا گوٚو یی وقتس۔ اَسہِ ژھۄٹروو نا رِشتہٕ۔ تیٚلہِ پَیی چھِ، آز چھِ مےٚ سختی۔ دۄدرِ وۄنۍ ریش تہِ مےٚ بَنہِ نہٕ کینٛہہ۔ بہٕ روزٕ مۄنٛڈَے۔ نہ، یہِ گژھِ نہٕ۔ بوٗزِ؟ اللہ تعالیٰ چھُ پرٛٮ۪تھ کٲنٛسہِ دِوان۔ راتُک ژےٚ نیوٗتھ خانٛدر کٔرِتھ۔ ژٕ وٕچھ مےٚ دٲڑ تہِ آمٕژ، ژےٚ چھِنہٕ وۄنۍ دٲڑ تہِ کِہیٖنۍ۔ اگر نٮ۪بر کُن نیرکھ، تَتہِ باسہِ یِمن یہِ بدلہٕ کالٹی ہُنٛد نفر۔ ہاں، یَتھ گوٚو نہ یی وقتس۔ اچھا، وۄنۍ چھُ چون غرض کیٛاہ؟ تہٕ میون غرض نہٕ کِہیٖنۍ، بہٕ آیوسُے مُبارک۔ بیٚیہِ کیٛاہ دَپہٕ، مےٚ کیٛاہ کوٚرُتھ اَصٕل۔ باقٕے گرِ سٲری ٹھیٖک، صحت چھا ٹھیٖک؟ الحمدللہ، کڑان دۄہا دۄہا سٲری۔ وَن سا وۄنۍ۔ اچھا، یہِ بَلایا کَتہِ پٮ۪ٹھ أنۍ؟ یہِ اوس اللہ تعالیٰ ہَن اورَے۔ تہٕ اورٕ کیٛاہ، کَنہِ چھا پھٹان؟ تیٚلہِ وَن تہٕ مےٚ تہِ تَمہِ کَنہِ ہُنٛد ناو، بہٕ تہِ اَنہٕ ہا نہ، تورٕ۔ کَنہِ کَتہِ؟ دوٚپمَے نا، اللہ تعالیٰ چھُ دِوان پانَے۔ جب دیتا ہے چھپڑ پھاڑ کے دیتا ہے۔ تیٚلہِ چھِ مےٚ پَتہ، مےٚ تہِ دِژٕن 10 12۔ ییٚمِس کیٛاہ ناو؟ أمِس چھُ ناو انجلی۔ انجلی۔ بہت خوٗبصوٗرت ناو۔ ییٚتہِ چھُ ناو سۭتۍ سۭتۍ گژھان اِنسان، کیٛاہ وَنَے ژےٚ بہٕ؟ ژھٕن وۄنۍ بَلاے۔ خانٛدرا کوٚرُتھ ژےٚ بَڑٕ اَصٕل۔ نہ، مےٚ کوٚر۔ اَصٕل کوٚرُتھ۔ البتہ وۄنۍ ٲس تٔمِس تھوڑا سختی، یِمن ہمساین اوس ملالہٕ گوٚمُت۔ تہِ چھِ مےٚ پَیی۔ ناٹہِ پھٔلۍ موٗجوٗب۔ یہِ چھُ گژھٲنی تہٕ۔ ژےٚ درٛاوُکھ یُتھ غرض وۄنۍ۔ مےٚ دوٚپ، مےٚ چھُ سال کھیوٚن یار سُنٛد گرِ اَدٕ، أمۍ کوٚرمُت شارٹ کٹ۔ نہ، وۄٹھلہِ سالَس نِمَتھ بَتہٕ۔ وۄٹھلہِ؟ ضروٗر۔ وۄٹھل تہِ چھیو؟ اَہَن حظ، ژٕ کیٛاہ وَنان؟ خانٛدرَس پٮ۪ٹھ کوٗتاہ ماز اوسُے ژےٚ؟ خانٛدرَس پٮ۪ٹھ حظ اوس ماز کویِنٹَل کھنٛڈ۔ 10 کویِنٹَل؟ تۄہہِ کیٛاہ ہو، ٹُچہِ خانٛدر۔ تیٚلہِ کوٚرُتھ اَصٕل، مےٚ پرٛژھتھٕے نہٕ۔ ہاں؟ تیٚلہِ کوٚرُتھ اَصٕل، مےٚ پرٛژھتھٕے نہٕ۔ خانٛدر گوٚژھ گژھُن، توتہِ گژھِ گژھُن، مان ژٕ کیٛاہ؟ گُرۍ 10 15، دانٛد 10 30۔ ٹھیٖک۔ یِم گٔے خانٛدر کرٕنۍ۔ نہ، ژےٚ کیٛاہ، ژےٚ چھُے کویِنٹَل اکھ۔ تیوٗتاہ ما چھےٚ مےٚ۔ سُہ آسہِ آز کۄکر پوٗتِس سوزان۔ تیوٗتاہ ما چھُ مےٚ چَندَس منٛز، چھُ مےٚ تھاو تیوٗتاہ۔ وۄنۍ کوٚرُتھ تہٕ وۄنۍ نیرے بہٕ۔ اچھا، نیر خۄدایَس بیٚہو، حوالہٕ۔ بیٚہو۔ باقٕے بھابھی آیی ژےٚ پسنٛد؟ ہاں؟ بھابھی چھا اصل؟ اکھ نمبر۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ؟ اصل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ۔ ہتا بِہِو وۄنۍ۔ نہ، نہ، مےٚ گوٚو ژیر، مےٚ گوٚو ژیر۔ بِہِو، بِہِو۔ مےٚ گوٚو وٕنکیٚس۔ وَلہٕ موجی، أمِس تار چاے کپ اکھ۔ نہ، بہٕ نہ چَمہٕ۔ وَلہٕ، وَلہٕ، بِہِو، بِہِو یوکُن۔ بہٕ کیٛاہ کَرٕ بِہِتھ؟ نہ، مےٚ کٔرۍ زِ ہا آلو، أمِس تارٕ ہا بہٕ چایہِ کپ اکھ۔ أمۍ کَتہِ آسہِ ووٚنمُت کِہیٖنۍ؟ نہ، مےٚ دوٚپ، موجی، ژٕ ما چھَکھ بیٚہوان؟ نہ، لَگیو بَلاے، بہٕ وَنَے ژےٚ کَتھ۔ تۄہہِ تَلَے بنٛد۔ ژےٚ چھے پَیی آز وَن آز پرٛٲنۍ کَتھا۔ ژےٚ چھے پَیی، ییٚلہِ سون زمانہٕ اوس، ییٚلہِ مےٚ محمدِ سۭتۍ خانٛدر کوٚر۔ تیٚلہِ چھِ مےٚ پَتہ، تِمَن دۄہَن آسہٕ مان ژٕ کۄکَر پوٗتٮ۪ن پٮ۪ٹھ خانٛدر کران۔ بوز وۄنۍ، دوٚپَے، یُتھُے مےٚ محمدِ سۭتۍ کوٚرُکھ، ییٚمِس گوٚبرِس کیٛاہ وَنَکھ؟ یہِ چھِ مےٚ پَتہ، تُہٕنٛدِ خانٛدرُک چھُ مےٚ تھوڑا بہت شک۔ ہتا دوٚپمَے، بوز وۄنۍ، دوٚپمَے، یَوٕ اوسُم أمِس نیٚچوِس خانٛدر، دَپان چھُم زٔمیٖنہٕ سیر کُننووُن، دوٚپُن، مےٚ چھُ أمِس کیٛاہ تام سۄن اَنُن۔ تٔمۍ ٹھگان مےٚ ووٚن، دوٚپُن، کویِنٹَلٕے ماز اوس۔ ہتا وۄنۍ کیٛاہ وَنَے، بوزُم وۄنۍ ژٕ وۄنۍ بیٛاکھ کَتھ، دوٚپَے، ییٚلہِ مےٚ محمدِ سۭتۍ کوٚرُکھ، تَمہِ ساتہٕ چھُ آم کۄکَر پوٗت موتمُت، بیٚیہِ اوسُکھ ژٕ چھِرٕ بَچہِ اَکھ کُن۔ موجا، تِمَن دۄہَن اوس وقتٕے تیُتھُے۔ ہتا بیٚیہِ أنۍ سا مَختہٕ مال اَکھ، دوٚپہَم، یہِ چھُے نوٚوُے۔ تِمَن دۄہَن اوس مَختہٕ مال اوس یِوان لگ بگ رۄپیہِ ژونہِ آسہِ، مگر تِمَن ژونٮ۪ن اوس ویلیوٗ۔ ہتا وۄنۍ کیٛاہ وَنَے، لَگیو بَلاے۔ موجا، آز کیٛاہ چھُ نیران رۄپیَن 10؟ وٕچھ تہٕ وۄنۍ أزیُک خانٛدر، رۄپیہِ 20 لٔگِن مےٚ خانٛدرَس۔ ہتا مےٚ وٕچھ نَرِ پھوٚل۔ بیٚیہِ کوٚر ژھوٚٹُے، ہتا روٚنُے کَتہِ اَسہِ؟ تۄہہِ نَے اوسوٕ روٚنمُتُے، تیٚلہِ بوٗز نہٕ مےٚ۔ روٚنُے کَتہِ؟ مازَس 1.5 کِلوٗ اوٚنمُت، سُہ کھیوٚو یِموٕے بٲژو۔ میٛٲنِس حرام، حرام اگر مےٚ اَکھ، دوٚپَے، حرام اگر مےٚ اَکھ پھوٚل چھُ کھیوٚمُت، وۄنۍ کیٛاہ وَنَے؟ بیٚیہِ چھِ مےٚ پَتہ۔ مولہِ، وۄنۍ کر کٲم، أمِس چھُ ملالہٕ گوٚمُت، یِمَن چھِنہ ہمساین گژھان، یِم پٮ۪ٹھ چھِ مےٚ یار۔ اَہَن۔ مولہِ، ژٕ کر وۄنۍ، یِمَن چھِنہ ملالہٕ گژھان، ژٕ کر کٲم، لیٚجہِ وارِ منٛز ٲس نہ سۄ بٲوا، سۄ تہِ أمِس نِنہِ یوٗرۍ چَندَس منٛز۔ ہتا نا، سۄ نی نہ، سۄ نی نہ۔ مےٚ چھِ پَے ژےٚ گوٚوُے ملالہٕ اَصلی تَمہِ کِنۍ۔ نہ، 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 تیٚلہِ؟ پرٛژھے، نہ پرٛژھو۔ اَدٕ ٹھیٖک چھُ۔ پگاہ تہِ کِنَے؟ ہتا نا، مُدثر تھٲیزِ صٲب۔ ژےٚ بہٕ کَتھ کَران برابر۔ دوٚپَے، ژےٚ تہِ وَنَے بہٕ اَکھ کَتھ، ژےٚ چھُے یورٕ کینٛہہ گژھان۔ ہے، مےٚ چھُ گژھان اَتھ کیٛاہ؟ یہِ چھُ نَرِ پھوٚل گوٚو نفسُک بٮ۪مار۔ ہتا نا، پیٚیو ٹھۄکھ ؤلۍ ؤلۍ، ژٕ وَن تہٕ مےٚ مگر اَکھ کَتھ۔ ژےٚ چھُے سَخ ملال گژھان۔ نہ، ہتا مےٚ کیٛاہ، مےٚ اوس یار بچپنُک، مےٚ اوس یار بچپنُک یہِ۔ ہتا وَلہٕ کینٛہہ نہ چھُنہٕ۔ مولہِ ووٚنمَسے، دوٚپمَس، وۄٹھلہِ دۄہ پرٛژھوے، بیٚیہِ کیٛاہ کَرو؟ نہ، أمۍ تھوٚو یہِ وۄٹھلَے کَرٕ بہٕ۔ ٹھُکُر شُکُر۔ نہ، وۄٹھلَے کَرٕ بہٕ۔ تُل، تُل، تُل۔ ہتا وَلہٕ وۄنۍ کیٛاہ کَرو؟ شاید چھِ دِوان آز زیٖر، مےٚ باسان یوکُن چھُ تھاوُن۔ ژےٚ چھےٚ پَے، یہِ چھے واریاہ رٕژ کوٗر چھے۔ نہ، یہِ چھِ اَصٕل، یہِ چھِ اَصٕل۔ یہِ چھے اَصٕل۔ ژےٚ وٕچھ تہٕ کَتھ کَرنَے یہِ۔ نہ، نہ، نہ۔ کَرِ کوٚت؟ أمِس۔ وۄنۍ چھِ تھوڑا شرمان چھِنہ۔ نہ، مےٚ چھِ پَتہ، نٔیِس چھِ گژھان، نٔیِس۔ وۄنۍ اَکھ چیٖز چھِ، یہِ چھے اَصٕل کوٗر، یہِ رٔچھزیون۔ اہن۔ دۄنوَے ماجہِ پوٚتھر۔ اہن وَلہٕ، یہِ مگر ژےٚ چھے پَے کوٗر کیٛاہ چھِ۔ یہِ چھِ دَچھِ پھوٚل ہِش، یہِ رٔچھزیون مان ژٕ دۄد تہٕ دانہٕ۔ اہن وۄنۍ وَلہٕ وۄنۍ کیٛاہ چھُ أمۍ نیٚچی کوٚرمُت أمِس سۭتۍ؟ چھُنہ آز مان ژٕ چلان یہِ رِلیشن، أمۍ کوٚروٕ رِلیشنَس پٮ۪ٹھ۔ دَپہِ نہ مےٚ ٲس نہٕ وَنُن، تھاوُس قسم۔ تہِ تے مےٚ پَیی چھِ۔ تی، یہِ رٔچھزیون اَصٕل پٲٹھۍ۔ اَدٕ بہٕ نیرٕ وۄنۍ، ہاں؟ ہَتہٕ نا بِہِو۔ تۄہہِ ناے کوٚت بیٚہمہٕ؟ مےٚ وٕنکٮ۪س وٲنِج بَزان تہٕ کوٚت بیٚہمہٕ؟ بہٕ نیرٕ وۄنۍ، مےٚ گوٚو ژیر۔ اچھا، نیر خۄدایَس حوالہٕ۔ تُل بِہِو، بِہِو۔ وۄنۍ بیٚیہِ دِیٖزِ نظرا یوکُن، ہاں؟ دَپیومَے یہِ چاے۔ نظر چھِ مےٚ چالوٗ تھاوٕنۍ۔ نظر چھِ مےٚ چالوٗ۔ دَپیومَے یہِ چایہِ کَپ چےٚ۔ نہ، مہربٲنی، مےٚ چیٚیہِ واریاہ چایہِ۔ اچھا، نیر خۄدایَس حوالہٕ۔